ژٕ وَن تہٕ مےٚ گۄڈٕ کَتھ اَکھ، ژےٚ چھُتھو پَرُن پوٚرمُت؟ مےٚ وَن تہٕ کٔشیٖر منٛز کَر آو چِلَے کَلان؟ کُنوُہ شیٚتھ ترٛنَمتھَس منٛز. ترٛنَمتھَس منٛز کَشیٖر چانہِ پَرنہٕ وَرنہٕ منٛز نہٕ نیٖر روزی کِہیٖنۍ، یِتھ پٲٹھۍ گژھکھ باورٕ بٔلۍ، پَتہٕ ہسا کورِ یورٕ نَژان، آسان کُم یِم کَتھ کَران، اینٛڈ دِس اِز اےٚ ویری ٹین ٹین اوَر تھٔٹی سِکِس باوُنڈریٖز اِز سِمِتھ اِز اےٚ ویری گُڈ مین اِز اےٚ میکس ویل اِز اےٚ ویری کَرتا ہے آز کَل سب کُچھ، ورلڈ کَپ کی بات کَرتا ہے، ہم امیٖر لٔڑکا ہے، ہم کَروڑو کی بات کَرتا ہے، شام میٖر کو آتا ہے 3.5 کَرور، میٖر کو 6.5 کَرور رۄپیے کی پراپرٹی ہوتا ہے، پھر بھی کُچھ حٲصِل نہیں ہوتا ہے، جو سٹوڈنٹ لوگ ہے کوئی پڑھنے نہیں آتا ہے، اے سب سارا تھوڑی پٹاتا ہے. تہٕ بَبری بیول ییٚتٮ۪ن تو چکیو دٔلیل تا واے تو واے تُہۍ یہِ بِچورو آز تہٕ ژھٕنمٕژ کٔرِتھ تہٕ سۄ جایہِ وولا کیٚنٛہہ نہ چھُنہٕ پَرواے، ژٕ اوس آمُت بہٕ گُپنَن سۭتۍ، ہُہ وٕشنیر گژھِ بیٚیہِ چَکھ دۄد نَما تہٕ تَپٲری ہم لوگو کو بَچو کو ڈرٛگ سے نِکالنا ہے اور اندھیرے میں ڈالنا ہے.